بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بہٕ چھُس پکان بالکل مسجد عثمان رضی اللہ تعالیٰ عنہس کُن۔ آز چھُس بہٕ تۄہہِ سارنٕے مُسلمانن برٛونٛہہ کِنۍ ہلم دٲرِتھ آمُت بیٚیہِ اَکہِ لٹہِ۔ چھُوا کانٛہہ مُسلمانا یُس یتھ مسجد شریفس رۄپیہِ 10، رۄپیہِ 20، رۄپیہِ 50، رۄپیہِ 100 کرِ مدد؟ کٔرِو آز مدد یتھ مسجد شریفس، مٲلۍ سٕنٛدۍ نٲے، ماجہِ ہٕنٛدۍ نٲے، بیٚنہِ ہٕنٛدۍ نٲے، بٲے سٕنٛدۍ نٲے، یِم تہِ گُزریمٕتۍ چھِ، کٔرِو تِہنٛدے پاسہٕ آز مدد، رۄپیہِ 50، رۄپیہِ 100 یتھ مسجد شریفس۔ یہِ چھُ سُے مسجد شریف یتھ اسہِ اوترٕ تہِ ویڈیو کھاجاو، مگر کِہیٖنۍ تہِ کوٚرُکھ نہٕ اسہِ مدد یتھ مسجد شریفس۔ بالکل چھُ یہِ جنگل دامنس سۭتۍ یہِ علاقہٕ۔ بالکل کم بستی چھِ یتھ مسجد شریفس پٮ۪ٹھ، یِم چھِنہٕ ہٮ۪کان کِہیٖنۍ تہِ یتھ مدد کٔرِتھ۔ تُہۍ وٕچھِو کۭژاہ غریٖب عوام چھِ ییٚتہِ۔ کٔرِو مدد یتھ مسجد شریفس، رۄپیہِ 50، رۄپیہِ 100، أکِس رۄپیَس چھِ 70 70۔ یُس نہٕ وۄنۍ کِہیٖنۍ ہیٚکِو ترٛٲیِتھ، کٔرۍتو یہِ پوسٹ باقین مُسلمانن تام شیئر۔ کٲنٛسہِ ما گژھِ وٕنکیٚنس انصاف یتھ ماہِ صیامس منٛز؟ ٲخری دۄہ چھُ ماہِ صیامُک، اسہِ کٔرِو یتھ مدد یتھ مسجد شریفس، کیازِ کہِ اسہِ چھِ یتھ سلیب ہُنٛد اہم مجبوٗری، بیٚیہِ چھِ یتھ پَش کرُن۔ یُس نہٕ وۄنۍ کٕہٕنۍ ہیٚکہِ کینٛہہ ترٛٲیِتھ، سُہ کٔرِنۍ یہِ پوسٹ شیئر، توتہِ واتہِ باقین مُسلمانن تام۔ کانٛہہ ما ترٛایہِ رۄپیہِ 100، رۄپیہِ 50 تہٕ باقٕے والسلام۔